سٕنٛدِس خدمتس منٛز۔ کینٛہہ چھِ دِوان ژور لنگر، ژور یَتھ چھِ حلس منٛز اکھ پھِران۔ تِمن چھِ پَے یِتھَے پٲٹھۍ، یہِ چھُ حقیٖقی بغٲر اکھ صلوات۔ ییٚلہِ اَتھ ڈالٮ۪م ژَلٮ۪م اُمید چھنا مُشکِل کُشا سۭتۍ، اُمید چھنا مُشکِل کُشا سۭتۍ، ییٚتہِ تہِ تَتہِ تہِ۔ یا علی، مُشکِل کُشا چھِو، یا علی، حاجت مند چھِ، یا علی۔ وَنان وکیٖل فِکر کیٛاہ گوٚو؟ گۄناہگار چھِ، یا علی۔ گۄنہن منٛز چھِ، مُشکِلن منٛز چھِ، یا علی۔ دوٚپُن، کرناٹا پیالو، چاہے یا علی، مُشکِلن منٛز چھُس، ریش سفید چھُس، کورِ مول چھُس، یا علی۔ مُشکِل کُشا کرے نا حوالہٕ، حاجت حاجت کرے نا حوالہٕ، مُشکِل کرے نا حوالہٕ، مُشکِل کُشا۔ مُشکِل کُشٲیی کَرِ علی۔ تمام مٲلِک، مٲلِک لٔگۍ، مٲلِک لٔگۍ مُشکِل کُشا۔ مٲلِک لٔگۍ، مٲلِک لٔگۍ۔ یا علی، ؤلِو أسۍ کَرو مُشکِل کُشا سال۔ أسۍ ترٛاوو یِم حاجات، پَنٕنۍ پَنٕنۍ مُشکِلات جنت منٛز یِم، یِم ترٛاوو أسۍ یَتھ مُشکِل کُشا سٕنٛدِس دربارَس منٛز۔ پنجتن پاکَن ہٕنٛدِس دربارَس منٛز ذِکرِ علی مرتضیٰ سۭتۍ کَرو فیضیاب۔ تمامن مُشکِلن کرِ آسان۔ یا علی، مُشکِل پیٚیَم، رفاقت کرِ نا مُشکِل کُشا امیر المومنین علیہ السلام؟ کمہِ ساتہٕ یِم مُشکِل وقت چھِ اَسہِ؟ مۄکلاوِ سُے شاہ پگاہ یی براتِ نجات۔ مالک رحم کرم چھوٹھ حور نٲلی۔ کمِچ اُمید چھِ؟ ییٚمہِ ساتہٕ مُشکِل چھُ پٮ۪وان، دَپان عزیٖزو، چشمہٕ بنٛد چھِ کران، دَپان ییٚلہِ قرار چھِ کران، دَپان چشمہٕ چھِ بنٛد پٮ۪وان کران۔ گۄڈٕنِچ نظر چھَس شاہ علی۔ السلام علیکم۔ دَپان چھِ، سونٛچان چھِ، اَکھ گوس ییٚتہِ کامیاب، چاہے غریٖبی تُجِم، فقیٖری تُجِم، محتٲجی تُجِم، بے بسی تُجِم، مگر ییٚلہِ نظر چھَس پٮ۪وان پُلہِ صراطَس کُن، تَتہِ کیٛاہ کَرٕ؟ کیٛاہ وَنان عزیٖزو؟ پگاہ پُلہِ صراط کٔرِتھ نِیَم کھۄرم خۄش۔ مُشکِل کُشا، بس، وۄنۍ کٔرِو پنُن فرض قبوٗل مولا امیر المومنین علیہ السلام۔ عزیزو، عزیزو، زانان چھِ، یا ذِکرِ امیر المومنین علیہ السلام، مٲلِکِ کعبہ چھِ امیر المومنین علیہ السلام، تِم چھِ ہر کانٛہہ چیٖز پوشیٖدٕ برونٛہہ کَنہِ۔ تُہۍ چھِو ییٚمہِ ساتہٕ یَتھ محفِلہِ منٛز آیہِ، کینٛہہ چھِ حاجات ٲسمٕتۍ، کینٛہہ چھِ مُشکِلات ٲسمٕتۍ، مگر مولان ییٚلہِ تُہۍ گرِ درٛٲو نا، ییٚمہِ ساتہٕ تُہۍ گرِ درٛٲو نا، مولا سٕنٛدِ برونٛہہ کَنہِ تِم سٲری مُشکِل، تِم حاجات چھِ تٔمِس برونٛہہ کَنہِ، ییٚلہِ تُہۍ گرِ درٛٲو، ییٚلہِ تۄہہِ اِرادٕ کوٚروٕ، أسۍ گژھو محفِلہِ منٛز، أسۍ گژھو اَتھ مجلِس اندر۔ بحقِ امیر المومنین علیہ السلام تمامن ہٕنٛدٮ۪ن مُشکِلن کٔرۍ زِ آسان۔ تمامن ہٕنٛدٮ۪ن مُشکِلن کٔرۍ زِ آسان۔ ؤنِو سٲری مُشکِل، خاص کر سٲری مُشکِل حوالہٕ۔ محبو ؤنِو، أسۍ ترٛاوو پنٕنۍ پنٕنۍ مُشکِلات علی مرتضیٰ ہَس برونٛہہ کنہِ۔ پٔتمِس کس کس چھُ مُشکِل، کس کس چھُ حاجات، عالم کرِ نا علی مرتضیٰ ہَس۔ لسان۔ ییٚتٮ۪تھ چھِنہٕ حاجات أکِس أکِس۔ لسان۔ عزیزو، عزیزو، بس یہِ اکھ مِصرٕ وَنہٕ اَمہِ۔ مگر یاد تھٲیِو، بس، بہٕ چھُس یِہوٚے مۄختصر سان کران، بس۔ ییٚمہِ ساتہٕ اَسہِ ساروی کھۄتہٕ مُشکِل آن چھُ پٮ۪وان، مُشکِل آن چھُ پٮ۪وان، مُشکِل چھُ پٮ۪وان، دَپان سُہ گوٚو ساروی کھۄتہٕ وقتِ احتضار۔ ییٚمہِ ساتہٕ وقتِ احتضار اَسہِ پٮ۪وان چھُ، ساروی کھۄتہٕ مُشکِل آن۔ دَپان اگر أمِس اولادَس دَپان گژھ دِ مٲلِس شاندَس پٮ۪ٹھ، گژھ کٔری ژےٚ دُعا چانہِ خٲطرٕ۔ ژٕ یہِ گژھی رٲضی ژےٚ سۭتۍ۔ اگر کٲنٛسہِ مُشکِل چھُ آسان، روزگار چھُنہٕ آسان، ییٚلہِ أمِس بابہٕ چھُ نیران، أمِس چھُ مُشکِلَس آسان گژھان، بٮ۪مارِ منٛز مُبتلا آسان، یہِ کران أمِس دُعا۔ مگر دُعا کیٛازِ چھُ حاجات، کیٛازِ چھُ لبان؟ یہِ کیٛازِ چھُ تۄہہِ فوراً مُشکِلات گژھان؟ کیٛازِ چھُ گژھان؟ یہِ دَپان علامہ شیخ صٲب علیہ رحمہ چھُ لیکھان، دَپان، ییٚمہِ ساتہٕ شاندَس پٮ۪ٹھ امیر المومنین چھُ آسان، اولادن پٮ۪ٹھ چھُ یہِ زیادٕ خاص کر، کیٛازِ اطاعت والدین۔ دَپان ییٚمہِ ساتہٕ یہِ شاندَس پٮ۪ٹھ چھُ آسان، اولاد چھُس یِوان، یہِ چھُ وَنان، مُشکِل کُشاس، مُشکِل کُشا، مےٚ چھُ نیرُن، مُشکِل کُشا، مےٚ چھُ نا گژھُن، مُشکِل کُشا، میٲنِس اولادس چھُے نا مُشکِل۔ میٲنِس اولادس چھُے مُشکِل، أمِس چھُے نہٕ روزگار۔ مُشکِل کُشا، مُشکِل کُشا، میٲنِس اولاد سٕنٛدِس مُشکِلس کرکھ نا آسان۔ یہِ چھُے بٮ۪مارِ منٛز مُبتلا، أمِس چھُے نہٕ روزگار۔ تو مُشکِل کُشا چھِ مُشکِل کُشٲیی کران۔ یہِ چھُ نیران، مگر مُشکِل کُشاہس کران اولاد سٕنٛز مُشکِل حوالہٕ۔ فوراً چھُ مُشکِل کُشٲیی کران تَتھ مُشکِلس۔ عزیزو، کیٛاہ وَنان؟ یہِ چھُنا مُشکِل کُشاہس سۭتۍ محبت؟ اَسہِ چھُنا محبت؟ أسۍ تہِ مانو نا محبت سان؟ یَس آسہِ ہۄرِ شاہ۔ تس کیٛاہ آسہِ مُشکِل؟ تس کیٛاہ آسہِ؟ تس کیٛاہ واتہِ مُشکِل؟ یُس مُشکِل کُشٲیی کرِ امیر المومنین، عزیزو، مُشکِل کُشا۔ لسان، تتھ اندازس منٛز یس آسہِ ہۄرِ شاہ۔ اتھ اندازس منٛز ونان، یا علی، حاجت مند چھِ یا علی۔ مُشکِل کُشا آسہِ یتھ منٛز آسن پنجتنۍ پاک آمٕتۍ، پنجتنۍ پاک آسن یتھ دربارس آمٕتۍ۔ کہِ کس کس مُشکِل چھُ، مُشکِل کُشٲیی کرِ نا امیر المومنین علیہ السلام۔ رٲضی روٗزِو، رٲضی روٗزِو امیر المومنین۔ یس آسہِ ہۄرِ شاہ۔ موضوع۔ مگر چوٗنٛکہِ ایامِ چھِ یَتھ منٛز ایامِ عیٖدِ قۄربان، بس مےٚ ترٛوو پَنُن تُہُنٛد اُلفت، تُہُنٛد محبت وٕچھِتھ۔ مگر کینٛہہ چیٖزن تۄہہِ برونٛہہ کَنہِ تھاونہٕ تہٕ بہٕ کَرٕ اِنشاءاللہ۔ بس تُہُنٛد 2 مِنَٹ چھِ، بس، بس، مٲلِک لٔگۍ۔ عیٖدِ قۄربان چھُ نظرن تَل، تۄہہِ چھُ سٲرٕے سارنٕے باخبر کہِ اسماعیل علیہ الصلوۃ والسلام، ابراہیم علیہ الصلوۃ والسلام آو بابن ووٚنُس، بہٕ کرٕ ذبح۔ مےٚ وٕچھ فی سبیل اللہ خوابس منٛز اگر ژٕ ذبح کران انسان۔ دوٚپُن، ژٕ اَن بابا، ژٕ اَن بچہٕ، ژٕ اَن حُکمِ خدا۔ ژٕ یُس در خوابس منٛز وٕچھُتھ ژےٚ بہٕ فی سبیل اللہ کرٕ، ژٕ کر۔ مگر بابا، بہٕ اولاد چھُ نا۔ دوٚپُن، بابا، بہٕ پیوسے ژےٚ رچھُن۔ بابا، بہٕ پیوسے ژےٚ رچھُن۔ بابا، ژٕ کیٛاہ کٔرۍ زِ وۄنۍ؟ خبر ژٕ ہٮ۪کہٕ مےٚ ذبح کٔرِتھ؟ بابا، ژٕ مےٚ چھِ پننٮ۪ن چشمن پٔٹ لٔگمٕتۍ۔ ژےٚ چھُے اولاد، ژےٚ چھُے جان جگر، عصایہِ پیٖرِتھ، ژٕ تھٲوزِ چشمن پٔٹ لٔگمٕتۍ۔ دوٚپنَس، بے شک۔ دوٚپنَس، بابا، بیٚیہِ بہٕ گژھٕ صبر بوٚڑ نیرُن۔ بابا، ژٕ نیرَکھ صبر بوٚڑ، بہٕ گژھٕ۔ میٛانہِ نرِ زنٛگہٕ تھٲوزِ کٔڑِتھ۔ بابا، مےٚ تھٲوزِ نرِ۔ دوٚپُن، بیٚیہِ۔ دوٚپُن، میٛانہِ دٮ۪دِ بٲے زَنہٕ مارُن۔ میون دٮ۪دِ بٲے زَنہٕ میون مارُن۔ یِمَے الفاظ، بے شک۔ ییٚلہِ سُے وقت ووت، عیٖدِ قۄربان ووت، چشمہٕ کَرن بنٛد۔ چشمہٕ کرن بنٛد، یُتھ نہٕ مےٚ اسماعیلس پٮ۪ٹھ نظر روزِ۔ دپان، ییٚمہِ ساتہٕ وۄنۍ أمِس توٚر فِکرِ، یقیٖن گوٚوُس، یقیٖن چھُنہ اَسہِ کیٛاہ دربارس منٛز کہِ أسۍ آے، مُشکِلن گوٚو آسان۔ أمِس تہِ یقیٖن گوٚو، مےٚ کوٚر ذبح۔ چشمہٕ کرن بنٛد، جبریٖل أمیٖن برونٛہہ کنہِ۔ چشمہٕ ییٚلہِ یَلہٕ ترٛٲے جبریٖل برونٛہہ، وٕچھُن نہٕ اولاد، أمۍ وٕچھ ماوس برونٛہہ کنہِ۔ دوٚپنَس، ژےٚ حض اوسُے جگر، ژےٚ حض اوسُے جانشیٖن، ژےٚ حض اوسُے أچھن ہُنٛد لال، ژےٚ حض اوسُے قرار، عصایہِ پیٖری حض اوسُے۔ دوٚپنَس، آ۔ دوٚپنَس، ژےٚ تھایہِ چشمہٕ بنٛد۔ دوٚپنَس، آ۔ دوٚپنَس، وَلہٕ بہٕ ہاونَے میدانِ کربلا امام حسین۔ دوٚپنَس، وَلہٕ بہٕ ہاونَے میدانِ کربلا امام حسین۔ دوٚپنَس، کیٛاہ حض؟ دوٚپنَس، ییٚلہِ سُہ ابو الفضل عباسس کَڑِ، دوٚپنَس، سُہ آسہِ یِمو چشمو وٕچھان۔ دوٚپنَس، وٕچھان ییٚلہِ صدا دِیَس، بھائی، مےٚ ہٮ۪کہٕ نا خبر۔ دَپان، ییٚلہِ واتٮ۪س امام حسین، سُہ آسہِ یِمو چشمو وٕچھان۔ اَکھ بازو تُلٮ۪س أکِس جایہِ، سُہ آسہِ یِمو چشمو وٕچھان۔ بیٛاکھ بازو تُلٮ۪س بیٚیِس جایہِ، سُہ آسہِ یِمو چشمو وٕچھان۔ دوٚپنَس، ییٚمہِ ساتہٕ سُہ، ییٚلہِ برونٛہہ کَنہِ نزدیٖک کۄچھِ ہیٚتھ ہے سَد، تٔمِس بایہِ وَلہٕ وٕچھ مےٚ۔ دوٚپنَس، مےٚ چھُ ہۄرمُلَن کان لویمُت یِمَن دۄن چشمَن۔ دَپان، أسۍ ہسا یُتُے یوت نہٕ کینٛہہ۔ دَپان، أسۍ ہسا یُتُے یوت نہٕ۔ دوٚپنَس، بایہِ، مےٚ نی زَن قتل گاہ۔ دوٚپنَس، مےٚ مٲنۍ حضرت سکیٖنَس ترٛیش، میون بدن گژھِ ییٚتی ڈولُن۔ أسۍ ہسا یُتُے یوت نہٕ کینٛہہ۔ ییٚمہِ ساتہٕ صدا تہِ دیُتمُت، دوٚپنَس، یُتُے یوت نہٕ کینٛہہ۔ دوٚپنَس، ییٚمہِ ساتہٕ صدا دِیِن تمام لارِ، دوٚپنَس، هل من ناصر ينصرنا؟ چھا کانٛہہ مددگارا یُس مےٚ مدد کرِ؟ دوٚپنَس، وَلہٕ علی اصغرن دیُتُے مدلہِ منٛزٕ پانہٕ۔ دَپان، بوٚڑ، دَپان، لوٗسمُت اوس امام حسین۔ دَپان، درٛاو علی اصغرس سۭتۍ۔ یہِ چھُ وَنان، بہٕ علی اصغر 6 رٮ۪تن ہٕنٛدِس معصوٗمس سۭتۍ درٛاو۔ قرآنس سۭتۍ درٛاو۔ دَپان، دوٚپُکھ، ییٚمِس دِیِو تِمن ترٛیش۔ دَپان، تورٕ دِتُکھ نہٕ ترٛیش۔ دَپان، پیوستہٕ گوٚو حل دیٖر، حل گٔے نازنیٖنس علی اصغر علیہ الصلوۃ والسلام۔ دوٚپنَس، وٕچھُن چھُ صبرٕ بوٚڑ، صبرٕ بوٚڑ چھُ حسین۔ أمۍ کَڑِ تَمہِ ساتہٕ تہِ چشمہٕ پاک، أمِس اوس اولاد برونٛہہ کَنہِ۔ مگر ییٚمہِ ساتہٕ دوٚپنَس، ییٖتیٛاہ مُصیٖبت پٮ۪ن آگس امام حسینس، دوٚپنَس، بہٕ تہِ کَرَن اسماعیل قۄربان۔ دوٚپُن، ژےٚ ووتُتھ نا أمۍ سٕنٛدٮ۪ن مُصیٖبتن، ژےٚ ووتُتھ نا أمۍ سٕنٛدِ لاچٲری پٮ۪ٹھ۔ دوٚپُن، تِم درجات کٔرۍ مےٚ خالقِ کائناتن عطا۔ مگر ییٚمہِ ساتہٕ یِہوٚے امام حسین در صحرائے کربلا لوٚگ، ییٚلہِ در صحرائے کربلا لوٚگ یِہوٚے امام حسین، ییٚمہِ ساتہٕ ابو الفضل عباسن لَر ترٛٲوٕس، صدا کیٛاہ دیُتُن؟ ووٚننس بایو، وَلہٕ سا عباسن کیٛاہ دیُت۔ امام حسینس سۭتۍ یاد اَنان مُصیٖبت یِوان۔ بیٚیہِ اَکہِ اَکہِ نیرو۔ حکیم اور بھی بنتے۔ علی اکبرس فدا، علی اکبر تھٲوِن پرٛٮ۪تھ کٲنٛسہِ جوانس سلامتی۔ ہے میانہِ تُلوٗنہٕ علی اکبر تہِ مےٚ روزو اِستاد، ییٚلہِ کَرِ مرنہٕ دِنہِ سکرات۔ وۄنۍ چھُ شہیدو منٛز شہید علی اکبر، یُس دۄیہِ پھِرِ درٛاو قتل گاہ، دۄیہِ پھِرِ درٛاو علی اکبر قتل گاہ۔ ییٚلہِ گۄڈٕنِکۍ پھِرِ آو، تِمو ترٛیشہِ ستو ہتہٕ بٔدی نفر کٔرِن فِرمایہِ صدر، دَپان کھوکہٕ پھِرِ ہتہٕ بٔدی نفر۔ ییٚلہِ واپس آو میدان منٛز، ییٚلہِ میدان منٛز آو علی اکبر، دوٚپُس، بابا، بابا، بہٕ وَنے ژےٚ آز کینٛژھا۔ دوٚپُس، میٛانہِ لولہٕ گوٚبرٕ، کیٛاہ چھُے وَنُن؟ ژٕ وَن، کیٛاہ چھُے وَنُن؟ دوٚپُس، مےٚ بابا، بہٕ منٛگے کینٛژھا۔ دوٚپُس، میٛانہِ لولہٕ گوٚبرٕ، وَن، کیٛاہ چھُے وَنُن؟ یَس، دوٚپُس، علی اکبر چھُس وَنان، یَتھ ژےٚ ہیوٗ بابا آسہِ، تَس کیٛاہ چھُ ضوٚرَتھ؟ مگر بابا، آز منٛگے بہٕ کینٛژھا۔ دوٚپُس، میٛانہِ لولہٕ گوٚبرٕ، وَن، کیٛاہ چھُے وَنُن؟ دوٚپُس، بابا، وَنا۔ دوٚپُس، بابا، العطشت قطرۃ علی۔ بابا، بابا، وۄنۍ اَن ترٛیشہِ دام اکھ۔ بہٕ وَنہٕ ہا یِمَن ہاشمی جوان سُنٛد اُلفت۔ مےٚ ووٚنُس، وَلہٕ میٛانہِ لولہٕ گوٚبرٕ، مےٚ نزدیٖک یہِ۔ ترٛاو پَنٕنۍ زبان میٛٲنِس دہنَس منٛز۔ دَپان، ییٚلہِ علی اکبرَن ترٛٲو، دَپان، تٔمۍ کٔر فوراً زبان۔ بابا، ژےٚ چھے میٛانہِ کھۄتہٕ